وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ عقیدت و احترام سان پننِس حبیبس درود پیش۔ اللهم صل سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم۔ صلاة وسلاما عليك يا رسول، صلاة وسلاما عليك يا حبيب، صلاة وسلاما عليك يا خليل، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ آمنت بالله، صدق الله العلي العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين۔ بزرگو، عزیز نوجوان ساتھیو، اللہ رب ذوالجلالس کُن چھُ حمد و ثنا، ییٚمۍ وحدہ لا شریک خداین أسۍ سٲری آز بیٚیہِ ملاقات تہٕ توفیق کرنُک توفیق دیُتُن، عنایت کٔرٕن، بیٚیہِ رلے أسۍ۔ أسۍ چھِ یتھ جامع مسجد شریف اندر۔ بہٕ کرٕ کینٛہہ کلمات بیان انشاءاللہ الرحمن۔ بعد ما اسہِ پتہٕ چھِ وادی کشمیرٕکۍ مشہوٗر و معروف مدلل عالم دین حضرت علامہ مولانا فیاض احمد رضوی صٲب یِوان وٲلۍ، تِم آیہِ اَسہِ سۭتی۔ تہٕ مےٚ چھِ تھوڑا مجبوٗری واپس نیرنٕچ بیٚیہِ جایہِ، تہٕ بہٕ دِمہٕ کینٛہہ ٹایم تۄہہِ نِش، انشاءاللہ اَسہِ پتہٕ یِن تِم بیٚیہِ وارٕ کارٕ، تِم کَرن تۄہہِ خطاب۔ البتہ از برونٛہہ کینٛہہ دۄہ ٲسۍ أسۍ خطاب کرنہِ شاید ییٚتہِ اِشبر نشاط، اِشبرِ مسجد شریفس منٛز۔ تہٕ اَسہِ اوس تَتہِ تۄہہِ وعدٕ اکھ دیُتمُت کہِ أسۍ کرو بیان قد جاءکم من اللہ نور و کتاب مبینُک موضوع کریاو اَسہِ تَتہِ ابتدا۔ مگر تَتہِ پیٚیہِ اَسہِ وضاحت کرٕنۍ گۄڈٕنیتھ یتھ کہِ قرآن مجید چھُ سانہِ خٲطرٕ ہدایت، اتھ چھُنہٕ کٕہٕنۍ شک۔ رب دپان ہدی للناس، لیکن اللہ تعالیٰ دپان یضل بہ کثیرا و یہدی بہ کثیرا۔ اللہ تعالیٰ فرمان، یِہوٚے قرآن چھُ کینٛژن لُکن گمرٲہی کُن نِوان، اَمے سۭتۍ چھُ کینٛژن ہدایت میلان۔ اَکہِ جایہِ ووٚنُن ہدی للناس، بیٚیہِ جایہِ ووٚنُن ہدی للمتقین۔ یہِ قرآن چھُ ہدایت لُکن ہٕنٛدِ خٲطرٕ، لیکن بیٚیہِ جایہِ ووٚنُن ہدی للمتقین، یہِ قرآن چھُ ہدایت تقوی گزارن ہٕنٛدِ خٲطرٕ۔ عقلِ انسانی چھِ واریاہ چکر کھٮ۪وان، خدایا، أتھی چھُو تُہۍ دپان ہدی للناس، أتھی چھُ دپان ہدی للمتقین۔ کٔژ چیٖز؟ أتھی چھُ دپان یضل بہ کثیرا و یہدی بہ کثیرا۔ اَمے قرآن سۭتۍ چھُ واریاہن ہدایت میلان، اَمے سۭتۍ چھِ واریاہ گمراہ گژھان۔ ہدایت لُکن ہٕنٛدِ خٲطرٕ کُس؟ ہدایت متقینن ہٕنٛدِ خٲطرٕ کُس؟ ہدایت تہٕ گمرٲہی لُکن ہٕنٛدِ خٲطرٕ کُس؟ سٲری چیٖز چھِ أتھۍ منٛز۔ سٲری چیٖز چھِ۔ اَوے پیٚیہِ مےٚ اوترٕ وضاحت حظ کرٕنۍ کہِ أسۍ اگر ڈائریکٹ قرآن منٛز ہدایت حٲصِل کرنٕچ کوٗشِش کرو، ایسا نہیں ہو سکتا۔ اے ربا، اگر یہِ ہدایت چھُ لُکن ہٕنٛدِ خٲطرٕ، پتہٕ کیٛازِ چھُ ہدایت صرف متقینن ہٕنٛدِ خٲطرٕ؟ امِچ مثال چھِ یِتھ پٲٹھۍ، اگر وٕنۍ کانٛہہ اہلِ ثروت، اللہ تعالیٰ چھُ واریاہن لُکن دِوان توفیق میلادس لول برنُک، چھُنہ؟ یہِ چھُ نبی صٲبنہِ مجلس برن لول، انشاءاللہ یہِ چھُ نبی رحمتس لول۔ کانٛہہ سا بنایہِ حلوٕ پننِس گرس منٛز، جان آیہِ، اصل مسالہٕ باقٕے یہِ تتھ لگان چھُ تہِ ترٛایہِ سورُے۔ پتہٕ انہِ مولانا داوودیس کرِ حوالہٕ۔ جناب، یہِ حض چھُ ییٚمہِ مجلس خٲطرٕ۔ یہِ حض چھُ ییٚمہِ، بلا تشبیہ، یہِ حض چھُ ییٚمہِ مجلس خٲطرٕ۔ لیکن اوٚن أمۍ اورٕ سارنٕے خٲطرٕ۔ کھٮ۪تھ ہیٚکن نہٕ سٲری کینٛہہ۔ کسی کو کوئی ایسی تکلیف معدے میں ہوگی جو نہیں کھا سکتا۔ حالانکہ لایا اس نے سب کے لیے۔ أمۍ کوٚر مےٚ یہِ الاٹ، یہِ حض چھُے ژےٚ حوالہٕ، یتھ سٲرسٕے مجلس کیُتھ۔ لیکن کھٮ۪تھ ہیٚکن تِم یِمن یہِ حلوٕ وایہِ۔ یِہِنٛدۍ میادٕ صحیح آسن، یِہِنٛز مشین أنٛدرِم صحیح آسہِ۔ اگر أمۍ انسانن یہِ کھیوٚو ییٚمِس یہِ میادٕ دود آسہِ، مرض گھٹے گا کہ بڑھے گا؟ بولیے، بڑھے گا نا؟ اے مسلمانو، اللہ تعالیٰ چھُ یِہوٚے مثال دِوان، یہِ قرآن چھُ ہدایت کٕہٕنٛدِ باپتھ؟ بولیے، متقین، سارنٕے خٲطرٕ، ہدی للناس، سارنٕے خٲطرٕ۔ پتہٕ کیٛاہ دپان؟ ہدی للمتقین۔ بیٚیہِ چھا دپان، فی قلوبہم مرض فزادہم اللہ مرضا۔ یِم ناس، یِم لوٗکھ، یِم چھِ، یِمن منٛز چھُ زٕ گروپ۔ اکھ گروپ چھُ تِم یِمن دود چھُ، بیٛاکھ چھُ تِم یِمن نہٕ دود چھُ کِہیٖنۍ۔ تۄہہِ چھا توجہ مےٚ کُن؟ ہدایت چھُ قرآن سارنٕے، لیکن سٲری مطلب چھِ تِم یِمن منٛز چھِ أڑۍ تِم یِمن تکلیف چھُ دِلن۔ ییٚلہِ یِم قرآن بوزن، فزادہم اللہ مرضا، یِمن چھُ یہِ دود بڑان۔ یِتھ پٲٹھۍ ہُمہِ حلوٕ سۭتۍ أمِس میادٕ دود بڑِ، یِتھ پٲٹھۍ چھُ اَمہِ قرآن سۭتۍ أمِس دِلُک دود بڑان۔ یہِ چھُس نہٕ بہٕ وَنان کینٛہہ، یہِ چھُ سورہ بقرہ وَنان۔ فی قلوبہم مرض فزادہم اللہ مرضا۔ أمِس اِنسانَس چھُ کٲنٛسہِ دِلَس بدل دودا، چاہے یہِ خدا صٲبَس خلاف چھا یہِ دود، چاہے نبی کریمس خلاف چھا یہِ دود، چاہے اولیاء کرامن خلاف چھا یہِ دود۔ ییٚلہِ یہِ قرآن بوزِ، اَمہِ قرآن سۭتۍ چھُ أمِس یہِ دود دۄہ کھۄتہٕ دۄہ بڑان۔ یہِ چھُ قرآن وَنان۔ لیکن بیٚیہِ چھا وَنان ہدی للمتقین، یہِ قرآن چھُ ہدایت کٕہٕنٛدِ باپتھ؟ متقینن ہٕنٛدِ خٲطرٕ۔ تۄہہِ چھا توجہ مےٚ کُن؟ یہِ ہن گوٚوا حل۔ لیکن بہٕ تہِ وَنُن، یضل بہ کثیرا و یہدی بہ کثیرا۔ یہِ قرآن پرن وٲلۍ یِم چھِ، یِمو منٛز گژھن واریاہ گمراہ، واریاہن میلہِ ہدایت۔ شاباش۔ یِم قرآن پرن وٲلۍ چھِ، یِمو منٛز میلہِ واریاہن گمرٲہی، واریاہن میلہِ ہدایت۔ أسۍ ییٚلہِ سوال کرو، أسۍ دپو قرآن مجید کہِ نٲزِل کرن والہِ خدایہِ، یِہوٚے قرآن ووٚنُتھ ہدایت تہِ، یِہوٚے ووٚنُتھ گمرٲہی تہِ، یِہوٚے ووٚنُتھ یہِ چھُ دِلن دود بڑاوان، یِہوٚے ووٚنُتھ یہِ چھُ متقینن ہٕنٛدِ خٲطرٕ ہدایت۔ پروردگار عالمینا، مختصر ون، ژھۄٹٮ۪ن لفظن منٛز ون، أسۍ عام لُکھ کِتھ پٲٹھۍ کرو اَمہِ منٛز ہدایت حٲصِل؟ أسۍ عام لُکھ کِتھ پٲٹھۍ کرو؟ دپان اگر تُہۍ تقویٰ گُزار تہِ بنیو، توتہِ ہیٚکِو نہٕ تُہۍ پنُن تقویٰ بچٲیِتھ کینٛہہ، توتہِ ہیٚکِو نہٕ پنٕنۍ نماز تُہۍ بچٲیِتھ کینٛہہ۔ اگر تُہۍ تقویٰ گُزار تہِ بنیو، توتہِ ہیٚکِو نہٕ تُہۍ وُنہِ بٔچِتھ کینٛہہ۔ اے رۄبا، تیٚلہِ کیٛاہ دپان یہِ؟ اسلامٕچ وَتھ رٔٹِو، حدیثٕچ وَتھ رٔٹِو۔ أسۍ گژھو نہٕ دٔچھُن کھووُر، أسۍ گژھو نہٕ محبوب العالم سٕنٛدِ وَتہِ کینٛہہ، أسۍ گژھو نہٕ شاہ ہمدان سٕنٛدِ وَتہِ کینٛہہ، أسۍ گژھو نہٕ بابا داوود خاکی سٕنٛدِ وَتہِ کینٛہہ، أسۍ گژھو نہٕ خواجہ مشکل کشا نقشبند صٲبنہِ وَتہِ کینٛہہ، أسۍ گژھو نہٕ صٲب صٲبنہِ وَتہِ کینٛہہ۔ أسۍ دَپو قرآن چھُ سٮ۪ٹھاہ، رب دَپان تمہیں کچھ نہیں ملے گا، قرآن ہیٚکہِ تۄہہِ گمراہ کٔرِتھ۔ ہاں ربا، تیٚلہِ کیٛاہ؟ واتبع سبیل من اناب الی۔ اس کی راہ کو پکڑ، اس کی راہ کو پکڑ جو میری طرف آ گیا۔ یعنی ییٚلہِ ژٕ قرآن پرکھ، یِہنٛدِ وتہِ پٮ۪ٹھ کھٔسِتھ پر۔ اگر ژےٚ گۄڈے لٔجِتھ وتھ ژھانڈٕنۍ قرآن سۭتۍ، وہ تمہیں نہیں ملے گی۔ اگر ژےٚ گۄڈے لٲجِتھ نشانہٕ ژھانڈُن۔ قرآن کہِ ذٔریعہٕ وہ تمہیں نہیں ملے گا۔ اے ربا، تیٚلہِ کیٛاہ؟ دپان، نشانہ تو مل چکا ہے، راستہ تو مل چکا ہے، گائیڈ لائن تو مل چکی ہے، اسی گائیڈ لائن پہ چڑھ کے قرآن کا مطالعہ کر۔ ییٚلہِ ژٕ قرآن مجید اتھ محبوب اللہ سٕنٛدِ وتہِ پٮ۪ٹھ کھٔسِتھ پرکھ، ییٚلہِ امیر کبیر سٕنٛدِ وتہِ پٮ۪ٹھ قرآن مجید پرکھ، نتیجہٕ نیرِ، ژےٚ چھےٚ نٔو وتھ ژھانڈٕنۍ کینٛہہ، تمہیں راستہ مل چکا ہے۔ آہا، وے وقت اعلیٰ حضرت عظیم المرتبت، عظیم البرکت، مجدد دین و ملت، امام عشق و محبت، امام اہل سنت، الشاہ امام احمد رضا خان فاضل بریلوی رحمت اللہ علیہ، اوے کوٚرُن ترجمہٕ اهدنا الصراط المستقیمس، دوٚپُن، خدایا، مےٚ پکناو سیٚدِ وتہِ پٮ۪ٹھ۔ باقیو کوٚرُس ترجمہٕ، خدایا، اَسہِ ہاو، اَسہِ ہاو سیٚدِ وتھ۔ دوٚپُن، ہیو ہیو، کیٛاہ چھُ وَنان اَسہِ ہاو؟ اَسہِ ہا چھُ خدا صٲبن غوث پاک سٕنٛز تھٲومٕژ ہٲیِتھ، امیر کبیر سٕنٛز تھٲومٕژ ہٲیِتھ، محبوب العالم سٕنٛز تھٲومٕژ ہٲیِتھ۔ اَسہِ ہا چھِ ؤلین ہٕنٛز وَتھ، اَسہِ چھُ کرُن دُعا، خدایا، اَسہِ پکناو أتھۍ وَتہِ پٮ۪ٹھ۔ عليك يا رسول الله، سلام عليك يا نبی۔ پردٕ تھوٚد تُلِو حضرت، جان ونٛدٕ صلی، صلی۔ شان بڑی خان سٲنۍ کٔرِو ساتھ ساتھ، چھِ أسۍ دیوان فرید۔ اللہ صلی اللہ۔ وسلم عليك۔ یِمو وَتھ رٔٹ۔ شاباش۔ تۄہہِ چھا مےٚ کُن توجہ؟ یِہنٛزِ وَتہِ اَسہِ پَکُن چھُ۔ اگر اَتھ مثال دِنَس پٮ۪ٹھ یِمو نا، کہ یہِ کٕہٕنٛز وَتھ چھِ، تو راتیں درکار ہیں، یہ مثالیں ختم نہیں ہوں گی۔ لیکن اے میانیو عزیزو، بس اکھ ضروری کتھ بوٗزِو یہِ تہِ، یہِ تہِ گژھِو بوٗزِو، یِمن ہٕنٛز اَسہِ وَتھ چھِ رَٹٕنۍ اولیاء۔ یِمو منٛز تہِ چھُنہٕ کٕہٕنۍ دَپیر۔ یِمو منٛز تہِ چھُنہٕ کٕہٕنۍ۔ شاہ ہمدان امیر کبیر میر سید علی ہمدانی علیہ رحمت الرحمان ییٚلہِ ظٲہری علوم مۄکلاوان پٔرِتھ، ظٲہری علوم یُس اعلیٰ ہستی، یُتھ پایہِ بوٚڑ، ییٚمِس کشمیر کہِ سارے اسلامُک تاج چھُ آمُت گنٛڈنہٕ۔ دین و ایمان ملا شاہ ہمدان سے، دین و ایمان ملا شاہ ہمدان، ایسے پیر طریقت پہ لاکھوں، ایسے پیر۔ مسلمان بزرگو بھائیو، تا روزِ قیامت روزن لُکھ مسلمان بنن، مسلمان۔ ییٚمہِ مجلسہِ ہُنٛد چھُ پنُن حصہٕ شاہ ہمدانس واتان، کیونکہ ہم کو اس نے مسلمان بنایا۔ پنُن پنُن ثواب، لیکن مسلمان بننُک گۄڈٕنیُک ثواب شاہ ہمدانس۔ أسۍ چھِنا أسۍ؟ أسۍ حظ ییٚتہِ حظ بِہِتھ۔ أسۍ زَن نہٕ ہٮ۪وٕے امیر کبیر سُنٛد ناو۔ ییٚمہِ مجلسہِ ہُنٛد چھُ پنُن حصہٕ شاہ ہمدانس واتان، کیونکہ ہم کو اس نے مسلمان، انہوں نے مسلمان بنایا۔ مگر الغرض گٔے مسلمانو، یاد تھٲیِو، شاہ ہمدانن ییٚلہِ ظٲہری علوم مۄکلٲے پٔرِتھ، واے میون عزیز، میون دوست، میون رفیق، دۄن دۄہن قرآن شریف پران، ترٛیٚیمہِ دۄہہِ دپان، اب کوئی کی ضرورت نہیں ہے۔ لیکن شاہ ہمدان وٕچھو، ییٚلہِ ظٲہری علومن منٛز طے کوٚرُن، خواب چھُ وٕچھان۔ کیٛاہ وٕچھان؟ خواب۔ خوابس منٛز گژھان جلوٕ گر رسول کریم صلی اللہ علیہ وسلم۔ ییٚلہِ جلوٕ گر محبوب رسول کریم صلی اللہ علیہ وسلم گژھان، دپان، لیکن شاہ ہمدان فرماوان، مےٚ وُچھ پنُن ٹوٹھ محبوب صلی اللہ علیہ وسلم تھزرس۔ واریاہ ہیوٚر، نورانی تختہ۔ بہٕ چھُس کران کوٗشش دٔچھِنۍ کھووٕرۍ، اتھ چھِ ژور یار، اتھ چھِ یار بِہِتھ۔ چمکان چھِ آفتابٕکۍ پٲٹھۍ رویہِ ناظری رسول کریم صلی اللہ۔ دپان، مےٚ کریٛاے کوٗشش، کُنہِ اندٕ کھسا بہٕ ہیوٚر، لیکن وتھٕے چھَنہٕ۔ نبی کریم چھُم تبسم کران، فرمونم، ہیو گوٚبرا، کیٛاہ دلیل؟ حضرت، بہٕ تہِ حض کھسا اوٗرۍ، دوٚپُس، سیوٚدُے نہٕ۔ ہاے ہاے، دیکھیے، مومنہِ سُنٛد خواب چھُ نبوتُک 46 حصہٕ۔ یہِ چھُنہٕ سون خواب، أسۍ دَپو، یہِ گوٚو ٹر۔ شاہ ہمدان یُتھُے دَپان، مےٚ آو خوابس منٛز نبی کریمس کوٚر عرض، حضرت، بہٕ تہِ کھسا تختس۔ دوٚپُن، گوٚبرا، وُنہِ نہٕ۔ علم خبر کوٗتاہ پوٚرمُت، علمس منٛز طے کوٚرمُت۔ دوٚپُن، وُنہِ نہٕ، آ، میانہِ گوٚبرا، وُنہِ نہٕ یور کینٛہہ۔ حضرت، تیٚلہِ کیٛاہ؟ دوٚپُن، یتھ ہا لگی ہیٚرِ ہنا۔ اہن حض، ہیٚر کتٮ۪ن وُنکیٚس؟ دوٚپُن، یہِ نہ آسن ہیٚر کینٛہہ، گژھُن محمود مزدقانی آ چھے ہیٚر۔ شیخ محمود مزدقانی رحمت اللہ تعالیٰ علیہ، گژھُن تٔمۍ سٕے نِش، سُے ہا واتنایی مےٚ تام۔ ہیو ییٚتہِ نا شاہ ہمدان یُتھ پایہِ بوٚڑ، سُہ تہِ نا بے پیٖر واتان نبی صٲبس نِش کینٛہہ۔ میون نوجوان کتہِ واتہِ ژورن دۄہن قرآن شریفس تلاوت کٔرِتھ نبی کریمس تام؟ ییٚلہِ محمود مزدقانیس نِش ووت، معلوم کران کران کُس؟ دوٚپُن، یہِ محمود مزدقان گوٚو، شیخ محمود مزدقانی رحمت اللہ علیہ معلوم کران کران ییٚلہِ گوٚو، آہا، اتہِ کوٚرُن معلوم، معلوم کران کران ییٚلہِ ووت، اتہِ وُچھُن پیٖر کتھ تام چپنہِ بوٗٹس ٹیپ دِوان۔ ہاے ہاے، وُچھن وول دپان کُس تام بوٗٹ سنبھالن وولا، لیکن نہ جانے کیا پتہ ان کو، نہ پوچھ۔ علامہ اقبال کیا خوب فرماتے ہیں، نہ پوچھ ان خرقہ پوشوں سے، ارادت ہو تو دیکھ ان کو، نہ پوچھ ان خرقہ پوشوں سے، ارادت ہو تو دیکھ ان کو۔ ارے ید بیضا لیے بیٹھے ہیں آستینوں میں۔ علامہ اقبال ہیٚچھناوان، ہیو، ما وٕچھ یِمن نِچہِ نظرِ کینٛہہ، ہیو، یُتھ نہ یِمن کم نظرِ وٕچھکھ کینٛہہ، ژےٚ کیٛاہ پتہ چھے یِم فقیٖرانہٕ لباس لٲگِتھ، یِم ژھٔنمٕتۍ جنٛدٕ مٔتۍ آسان، ژےٚ ما چھے پتہ یِمن چھُ موسیٰ کلیم اللہ سُنٛد یدِ بیضا آسان یتھ کسس منٛز بٔرِتھ۔ نعرۂ تکبیر! نعرۂ تکبیر! نعرۂ رسالت! عید میلاد النبی! ییٚلہِ اوٚت وٲتۍ محمود مزدقانی رحمت اللہ علیہ، ہائے ہائے۔ الٹی ہی چال چلتے ہیں دیوانگانِ عشق، آنکھوں کو بند کرتے ہیں دیدار کے لیے۔ یِمن ما چھُ بصارت سۭتۍ، ان کی بصیرت بہت وسیع ہوتی ہے۔ یِمن چھُ بخاری شریف اندر، مشکات شریفس اندر روایت، کنت بصرہ الذی یبصر بہ۔ پروردگار عالمین فرماوان، بہٕ چھُس یِمن ٹاٹھٮ۪ن ہُنٛد چشمہٕ بنان۔ آنکھیں ان کی ہوتی ہے، دیکھنا میرا ہوتا ہے۔ آہا، مولوی روم فرماوان، گفتۂ او گفتۂ اللہ بود، گرچہ از حلقوم عبداللہ بود۔ دپان ہیو، ژےٚ نا خیال گژھِ، یِم چھِ مےٚ ہی عام انسانا۔ آ، تیٚلہِ کیٛاہ دلیل؟ دپان یِہٕنٛز کتھ چھِ آسان خدا صٲبٕنۍ کتھ، اگرچہ ہوٚٹ بندٕ سُنٛد چھُ آسان، لیکن یہِ آواز چھُ پانے پروردگار دِوان۔ اوے ییٚلہِ منصور حدس گوٚو، حدس گوٚو، پتہٕ گوٚوس پنُن پان تہِ مٔشتھٕے۔ دوٚپُن، انا الحق، انا الحق، بہٕ چھُس حق۔ ہاے ہاے، بہٕ چھُس، مےٚ گٔے عقل حیران۔ مےٚ دوٚپ، خدایا، أمۍ منصوٗرن تہِ ووٚن انا الحق۔ أمِس چھِ پران ممبرس پٮ۪ٹھ وٕنکیٚس أکۍ علماء رحمت اللہ علیہ رضی اللہ تعالیٰ عنہ اعلیٰ پایُک انسان چھِس قرار دِوان، لیکن ہُمۍ نمروٗدن تہِ ونیٛاو، فرعونن تہِ ونیٛاو انا الحق۔ توجہ۔ أمۍ تہِ یِہوٚے دعویٰ کریو، ییٚمۍ تہِ یِہوٚے دعویٰ کوٚر، یہِ کیٛاہ دٔلیٖلہ؟ ییٚمِس کیٛازِ بُلندی، نمروٗدس تہٕ فرعونس کیٛازِ پستی، تِم کیٛازِ رسوا، تِم کیٛازِ جہنمی؟ علماء بہتریٖن تشریح لیکھان، دپان نمروٗدن دوٚپ، فرعونن دوٚپ، ہُہ چھُس بہٕ۔ ہاے ہاے، ہُہ چھُس بہٕ۔ منصوٗرن دوٚپ، بہٕ چھُس ہُہ۔ بہٕ چھُس نہٕ کِہیٖنۍ۔ ہاے ہاے ہاے۔ نمروٗدن فرعونن دوٚپ، ہُہ چھُنہٕ کِہیٖنۍ، بٕے چھُس سورُے کینٛہہ۔ منصوٗرن دوٚپ، بہٕ چھُس نہٕ کِہیٖنۍ، بہٕ چھُس ہُہ۔ ہاے ہاے، دونوں کی آواز ایک، لیکن معنی بہت فرق رکھتا ہے۔ اے میانیو مسلمان بھائیو، یہِ کیٛاہ گوٚو؟ دپان گرچہ از حلقوم عبداللہ بود، دپان آواز چھِ آسان پروردگار سُنٛد، ہوٚٹ چھُ آسان أمۍ سُنٛدُے۔ یِمنٕے چھُ یِہوٚے کمال آسان میلیومُت۔ دپان اولیاء را ہست قدرت از الہ۔ مولاناہن ہیٚچھنٲومٕتۍ أسۍ واریاہ۔ بہٕ چھُس صوت الاولیہُک حض، صوت الاولیہُک۔ اولیاہن ہٕنٛز آواز ہٮ۪تھ چھُس بہٕ گلی گلی پھیران۔ دَپان مےٚ، آز چھُ میٖلاد تہٕ اولیاء کتہِ؟ ہاں؟ میں میلاد بعد میں مناتا ہوں، پہلے ولیوں کا کرم یاد کرتا ہوں۔ میلاد تو تبھی مناتے جب ولیوں نے مسلمان بنایا۔ میلاد تو تبھی مناتے جب ولیوں نے نبی کا دیوانہ بنا دیا۔ اے مسلمانو، آہا کیا فرماوان، اولیاء را ہست قدرت از الہ، تیر جسته بازگردانند ز رہ۔ مولانا فرماوان، دپان خداے سٕنٛدٮ۪ن ؤلین چھُ رۄبن یہِ طاقت دیُتمُت، اگر کمانہِ منٛز تیٖر نیرِ نٮ۪بر، یِم دپنس واپس یہِ، وہ واپس آ جائے گا۔ توجہ چھا مےٚ؟ بہرحال، ییٚلہِ شیخ محمود بزدخانیس نِش کُس ووت؟ کُس حض ووت؟ شاہ ہمدان۔ یا کر۔ شاہ ہمدانس گوٚو خیال، دوٚپُن، یہِ کیٛاہ؟ انا سید، بہٕ چھُس آلِ رسول، بوٗٹھ سنبھالن وول چھُ مےٚ پیٖر۔ یہِ چھُ خیالٕے کران، وۄنۍ نیٚبرٕ کنہِ دروازس دیُتُن دستک۔ گوٚبرا ترٛاو دروازٕ۔ ییٚلہِ پیٖرن نظر ترٛٲو، ہاے ہاے، ہاے ہاے ہاے، ان کا مقام ہم کیا جانیں، وہ کیا جانیں، کوئی امیر کبیر سے پوچھے ان کا مقام کیا ہے۔ اوے فرموو حدیث قدسیس اندر رب العالمین فرماوان، ان اولیائی تحت قبائی لا یعرفون سوائی۔ ایو اولیاء کرامن سۭتۍ مان کرن والیو، خبردار، یِم اولیاء چھِ میٲنِس سایس تل کنۍ، میرے بغیر ان کو کوئی نہیں پہچانتا ہے۔ عزیزو، مسلمانو، بزرگو، فرماوان، ییٚلہِ امیر کبیرن دروازٕ ترٛوو، شیخ محمود بزدخانی چھُ دپان، خادم بنکھا کِنہٕ مخدوم؟ خادم بنو گے کہ؟ خادم معنی گوٚو بحیثیت خدمت گزار روزکھا؟ نتہٕ اگر خیال چھی ژٕ چھُکھ سید، چل میری جگہ بیٹھ، میں تیری خدمت کروں گا۔ ہائے ہائے، امیر کبیر دپان، حضرت بس بس، اب خیال کو نکال دیا، وۄنۍ کٔرۍتو رہبری، مےٚ پٮ۪ٹھ کٔرۍتو مہربٲنی۔ دوٚپنس، آ گوٚبرا، ہمیں پتا ہے تم کو میرے آقا نے بھیجا ہے۔ نعرۂ تکبیر! نعرۂ رسالت! نعرۂ رسالت! عید میلاد النبی! الغرض عزیزان محترم، بزرگو، دینی ساتھیو، اللہ تبارک و تعالیٰ یہِ فرماوان، دپان ییٚلہِ تۄہہِ قرآن چھُو سمجھُن، بولیے، ییٚلہِ تۄہہِ قرآن چھُو سمجھُن، بذات خود مہ کٔرِو سمجھنٕچ کوٗشِش کینٛہہ۔ جنہوں نے سمجھا، ان کی راہ پہ بیٹھ کے سمجھ لو۔ نئے سر مہ کٔرِو شروع، نوٚو مہ کٔرِو شروع۔ اگر نوٚو شروع کوٚروٕ، اتھ نیرن لنجہِ، یِم تۄہہِ گمرٲہی کُن ہیٚکن نِتھ، یِم تۄہہِ اندھیری کے گڑھے میں ڈگا دیں گے، یِم یِم تۄہہِ تاریٖکی کُن ہیٚکن نِتھ، یِم تۄہہِ ظُلماتن کُن ہیٚکن نِتھ۔ وۄنۍ چھَنہٕ تۄہہِ پریشٲنی کینٛہہ، تۄہہِ چھُنہٕ وۄنۍ نوٚو ژھانٛڈُن، تۄہہِ چھُ شاہ ہمدانن تھوٚمُت ژھٲنٛڈِتھ، تۄہہِ چھُ محبوب عالمن تھوٚمُت ژھٲنٛڈِتھ، تۄہہِ چھُ بابا داوودِ خاکین تھوٚمُت ژھٲنٛڈِتھ۔ تۄہہِ چھا توجہ مےٚ کُن؟ تم انسان ہو، تم تقلید کرو۔ تم انسان ہو، تم تقلید کرو۔ تم چارپا نہیں ہو جو تقلید نہیں کرتے۔ چاروٲے چھا تقلید کران کٲنٛسہِ ہٕنٛز؟ تُلا ؤنِو سٲری، کران چھا؟ اوے چھِ تِم کُنی بوٗلۍ پرٛٮ۪تھ جایہِ بولان۔ ہوا یاد؟ یۄس بوٗلۍ کاو ییٚتہِ چھُ کران، سۄے چھُ امریکہس منٛز کران۔ کِنہٕ تتہِ چھُ انگریزی بولان؟ یا صحیح بات ہے۔ لیکن یُس کشمیرُک روزن وول کٲشُر بولان، انگریزی بولن وول یُس برطانیہ منٛز روزان، سُہ انگریزی بولان، ہندوستانس منٛز روزن وول ہندی بولان۔ تۄہہِ چھا توجہ؟ گجراتس منٛز روزن وول گجراتی بولان، فرانسس منٛز روزن وول فرانسی بولان، فارسس منٛز روزن وول فارسی بولان، کیونکہ انسان کی فطرت میں تقلید ہے۔ انسان کی فطرت میں کسی کے پیچھے چلنا، یہ انسان کی فطرت ہے، کسی کے پیچھے۔ اب اگر یہ انسان کسی کے پیچھے نہ چلا تو بولیے، چارپا اور اس کے اندر کیا فرق رہ گیا؟ اسی لیے مسلمانوں، دور مت جانا، قرآن مجید سمجھ لیجیے گا، لیکن بزرگان دین ہٕنٛز وتھ رٔٹِتھ، اولیاء کرام ہٕنٛز وتہِ پٮ۪ٹھ، ییٚلہِ تُہۍ اولیاء کرامن ہٕنٛز وتھ رٔٹِتھ قرآن مجید سمجھنے کی کوشش کٔرِو، تو سارا قرآن تمہیں نبی کا تعارف دے گا۔ سارا قرآن نبی کا ایسا تعارف، ایسا تعارف کہ مغز قرآن، جان ایمان، روح دین۔ ایسا تعارف۔ علامہ فرماوان، مغز قرآن، جان ایمان، روح دین، ہست حب رحمت للعالمین۔ علامہ کیا چھُ فرماوان؟ دپان چھُ، اگر قرآنُک مغز چھُے ضروٗرت، گوٗج۔ اگر قرآنٕچ گوٗج، گوٗج ہے وا؟ روح، قرآنُک مغز، دیٖنُک روح، اسلامُک زُو۔ مغز قرآن، جان ایمان، روح دین۔ اگر دیٖنُک روح چھُے ضروٗرت، دیٖنُک مغز چھُے، دیٖنُک أنٛدرِم حصہٕ چھُے ضروٗرت، قرآنُک مغز چھُے ضروٗرت، یہِ سورُے کیٛاہ چھُے؟ ہست حب رحمت للعالمین۔ یہِ سورُے چھُے محبت حضرت محمد عربی۔ یِہوٚے ہیٚچھناونی ژےٚ اولیاء۔ یِہوٚے ہیٚچھناونی۔ دپنی، ایو نماز گزارو، ایو روزدارو، مےٚ ہا گٔے عقل حیران۔ مےٚ دپیاو مسلمانو، مےٚ کریاو سوال، مےٚ دوٚپ، خدایا، نماز چھنا ایمان، روزٕ چھنا ایمان، زکوٰۃ چھنا ایمان، حج چھنا ایمان، تلاوت چھنا ایمان؟ اورٕ میلیو جواب، نہ، نہ، یہِ چھُنہٕ ایمان کینٛہہ، یِم چھِ کُلۍ۔ شاباش۔ نماز چھِ عبادتٕکۍ کُلۍ، روزٕ چھِ عبادتٕکۍ کُلۍ، حج چھُ، تلاوت چھُ، بولیے، ماہِ رمضان چھُ، روزٕ چھِ۔ خدایا، ییٚلہِ یِم کُلۍ چھِ تہٕ یِم ترٛاوہو کتھ؟ کُلۍ کتھ رُوان چھِ؟ ییٚمِس نہٕ زٔمیٖنَے۔ رُویا کُنہِ؟ تُلا ؤنِو سٲری، کرورن منٛز آسٮ۪س کُلۍ۔ رُوی کتھ؟ ؤنِو سٲری، کُلۍ کتھ یِوان رُونہٕ؟ ایٖمانٕکۍ، عبادتٕکۍ یِم کُلۍ رُوہو کتھ؟ یہِ زٔمیٖن گژھِ کمِچ زٔمیٖن آسٕنۍ؟ ایٖمانٕچ زٔمیٖن۔ شاباش۔ بولیے۔ تۄہہِ تھووا یاد؟ دُنیٲوی کُلۍ چھِکھ رُوان کتھ؟ مگر اسلامٕکۍ کُلۍ، عبادتٕکۍ کُلۍ، روزن، زکاتٕکۍ، حجٕکۍ، تلاوتٕکۍ، ماہ رمضان چہِ روزن ہٕنٛدۍ، یِم کتھ رُوکھ؟ ایمان کِس زٔمیٖنس۔ اتھ چھِ زٔمیٖن ایمان۔ یِمن کُلٮ۪ن چھِ زٔمیٖن۔ ییٚلہِ یِمن ایمان، تیٚلی چھِ یِم کُلۍ۔ شاباش۔ ییٚلہِ ایمان، تیٚلی رُوہکھ کُلۍ۔ ایمان بغٲر زن کرو نماز، لگیا کُنہِ؟ ؤنِو حض سٲری۔ غٲر مسلم زن پرِ راتس دۄہس نماز۔ کیازِ؟ تٔمِس چھنہٕ زٔمیٖنٕے، ایمانٕچ زٔمیٖنٕے چھنہٕ، یتھ منٛز یہِ عبادتٕکۍ کُلۍ رُوِ ہے۔ تۄہہِ تٔروا یہِ ہن فِکرِ؟ وۄنۍ ییٚلہِ سوال گوٚو، اے مسلمانو، ییٚلہِ یِم اعمال گٔے کُلۍ، ییٚلہِ عبادت گٔے کُلۍ، زٔمیٖن گٔے، بیدار رہیے۔ اعمال گٔے کُلۍ، عبادت گٔے کُلۍ، روزٕ زکات گٔے، ترٛاوہوکھ کتھ منٛز؟ ایمان کِس زٔمیٖنس منٛز۔ وۄنۍ کرو سوال خداوندِ قدوسس، رسول کریمس، دپوس، اے خدایا، اے رسول کریم، اسہِ دیٖتو جواب، یہِ تہِ توٚر فِکرِ، اعمال گٔے کُلۍ، عبادت گٔے کُلۍ، روزٕ زکات حج گٔے کُلۍ، ایمان چھِ اَمِچ زٔمیٖن، أتھۍ منٛز چھِ یِم ترٛاوٕنۍ، مگر یہِ ایمان گوٚو کیٛاہ؟ ہاے ہاے ہاے۔ تۄہہِ چھا کینٛہہ فِکرِ تران؟ اعمال گٔے کُلۍ، یِم کتھ ترٛاوہوکھ؟ ایمان کِس۔ یہِ ایمان کیٛاہ گوٚو؟ توجہ ہے؟ یہِ چھِ ایمانٕچ زٔمیٖن۔ أتھۍ ترٛاوو کُلۍ۔ مگر لفظ ییٚلہِ یہِ ایمانٕچ زٔمیٖن گٔے، یہِ ایمان چھُ کیٛاہ؟ اے پروردگارِ عالمین، یہی تو سمجھا۔ اے نبی کریم، یہی تو سمجھا۔ یہ ایمان گوٚو کیٛاہ؟ نماز گوٚو نا ایمان، روزٕ گوٚو نا ایمان، زکات گوٚو نا ایمان، حج گوٚو نا ایمان، تلاوت گوٚو نا ایمان، عبادت گوٚو نا ایمان؟ دپان نہیں۔ یِم چیٖز چھِنہٕ ایمان کینٛہہ، یِم چھِ ایمان چہِ لنجہِ یا ایمانٕکۍ یِم کُلۍ ہیوٚر کُن کھسان۔ نماز، روزٕ، زکات، حج کُلۍ آسن، تیٚلہِ دیٖتو جواب۔ بخاری شریفس منٛزٕے حدیث شریف، باب حب النبی من الایمان، بخاری شریف روایت، لا یؤمن احدکم حتی اکون احب الیہ من والدہ وولدہ والناس اجمعین۔ لا یؤمن احدکم۔ اے صحابو، یہِ کُس ونان؟ کمن حض ونان؟ اے صحابو، تۄہہِ منٛز نہٕ کٕہٕنۍ مومِن۔ اگر دپیانس تِمو منٛز نہٕ کٕہٕنۍ مومِن، واے دپوس تہِ نبی، أسۍ چھِنہٕ نماز، روزٕ، زکات، حج پران۔ اگر اسہِ مُتعلق آسہِ ییٚتہِ تھوٚمُت ؤنِتھ، تِمو منٛز چھُنہٕ کٕہٕنۍ مومِن، توتہِ اوس بِہُن لایق۔ مگر ژٕ چھُکھ صدیق اکبرس دپان، تۄہہِ منٛز نہٕ کٕہٕنۍ مومِن۔ ژٕ چھُکھ فاروق اعظمس دپان، تۄہہِ منٛز نہٕ کٕہٕنۍ مومِن۔ ژٕ چھُکھ زکات دِوان والٮ۪ن ونان، ژٕ چھُکھ سعد بن وقاصس ونان، ژٕ چھُکھ شاہی ولایتس، یِمے چھِنا برونٛٹھ کنہِ؟ تُہۍ ؤنِو سٲری، یِمے چھا برونٛٹھ کنہِ؟ ژٕ چھُکھ عثمان غنیَس ونان۔ ہاے ہاے۔ اے ٹاٹھہِ محبوب صلی اللہ علیہ وسلم، اَسہِ دیُت جواب، ییٚلہِ نہٕ یِم مومِن تیٚلہِ کیٛاہ؟ دَپان چھُکھ، میٛانیو یارو، اے میٛانیو صحابو، تۄہہِ منٛز نہٕ۔ وۄنۍ زَن وَنو ییٚمہِ آیہِ تھوڑا تفصیٖلی سان، تۄہہِ تَرِ پانَے فِکرِ۔ أمۍ ووٚن، اے میٛانیو صحابو، أسۍ کَرو ییٚمہِ آیہِ تشریح۔ ہیو نٮ۪مازیو، تۄہہِ منٛز نہٕ کٕہٕنۍ مومِن۔ یِم چھِنا نٮ۪مٲزۍ؟ تۄہہِ ؤنِو سٲری۔ ہیو روزدارو۔ یِمنٕے چھا وَنان کِنہٕ نہٕ؟ اَسہِ ما ووٚنُن؟ یہِ کٕمَن ووٚنُن؟ یِم چھا روزدار؟ ؤنِو سٲری۔ ہیو روزدارو، تۄہہِ منٛز نہٕ کٕہٕنۍ مومِن۔ ہیو زکات دِوان والیو، ہیو حج کرن والیو۔ آ خدایا، یِمے روزٕ تہِ زکات تہِ حج تہِ، پھر کیسے مومن بنیں گے؟ ییٚلہِ نہٕ روزٕ ایمان، ییٚلہِ نہٕ حج ایمان، ییٚلہِ نہٕ زکات ایمان، ییٚلہِ نہٕ تلاوت ایمان، ییٚلہِ نہٕ عبادت ایمان، ییٚلہِ نہٕ شب بیدار ایمان، ییٚلہِ نہٕ تہجد پرُن ایمان، ہا ربا، تیٚلہِ کیٛاہ ایمان؟ دپان چھُکھ، یوٚتام نہٕ بہٕ ٹوٹھ گژھو۔ ہائے ہائے ہائے، جھوم جائیے، بولیے سبحان اللہ۔ تو مسلمانو، دوٚپنکھ، یوٚتام نہٕ بہٕ ٹوٹھ گژھو، یوٚتام نہٕ میون محبت پننیو زُوو کھۄتہٕ زیادٕ گژھِ۔ اے مسلمانو، وۄنۍ اگر تۄہہِ بخاری شریفُک یہِ روایت بوٗزوٕ، آے کرو بہٕ سوال، مےٚ دیٖتو جواب، وۄنۍ کتھ پیوٚو ایمان ناو؟ یہِ ما ووٚن مےٚ؟ یہِ ووٚن مےٚ، مگر بخاری شریف۔ ووٚنما؟ بخاری، باب حب النبی من الایمان۔ نبی کریم فرماوان، نماز، روزٕ، زکوٰۃ، حج، یِم چھِنہٕ ایمان کینٛہہ۔ ایمان چھُ محبت رسول۔ اب دیکھیے، نماز چھِ کُلۍ، روزٕ چھِ عبادتٕکۍ کُلۍ، حج چھِ، زکوٰۃ چھُ، ماہ رمضان چہِ روزٕ چھِ، یِم کتھ ترٛاووکھ؟ ایمان کِس زٔمیٖنس۔ ایمان کیٛاہ چھُ؟ ہاے ہاے۔ ایمان چھُ محبت حضرت محمد۔ بیٚیہِ کیٛاہ مسلمانو؟ پروردگار عالمین سورہ بقرس منٛز یہِ ووٚنمُت پننِس حبیبس، قرآن سے مصطفیٰ کا تعارف۔ فلا وربك لا يؤمنون حتى يحكموك۔ ٹاٹھۍ نبیو، یِم نہٕ توٚتام مومنٕے۔ واہ، آہا۔ مسلہٕ چھُ یِتھ پٲٹھۍ، نبی صٲبن کوٚر أکِس خاتوٗنہِ نکاحُک پیغام پیش أکِس صحابہٕ صٲبس متعلق۔ اچھا، توجہ۔ حضوٗرو سوٗز پیغام نکاح، اَندیو گرٕ والیو کوٚر انکار۔ یِم ٲسۍ مُسلمان۔ یِم ٲسۍ، تۄہہِ چھا مےٚ کُن توجہ؟ یِم کیٛاہ ٲسۍ؟ نبی کریٖمن سوٗز نکاحُک پیغام، ہیو فلٲنیا، پننہِ بچی کر فلٲنی صحابہٕ صٲبس سۭتۍ نکاح۔ واے بچی ٲس آمادے، لیکن نہ جانے مٲلِس کیٛاہ دلیل گٔے، نہ جانے ماجہِ کیٛاہ دلیل گٔے۔ یِمو دوٚپ، نہ حض، أسۍ نہ حض چھِ یژھان بچی کرُن أمِس سۭتۍ نکاح کینٛہہ۔ پروردگارس گوٚو نہٕ برداشی، دوٚپنس، میانہِ نبیو، قسم ہا چھُم چٲنِس خۄداے سُنٛد۔ لا يؤمنون حتى يحكموك۔ توٚتام نہ چھِ یِم مومنٕے، یوٚتام نہٕ ژےٚ پنُن حٲکِم تسلیٖم کرنَے۔ بیٛاکھ شانِ نزول چھُ اَتہِ یہِ تہِ۔ دَپان، ییٚلہِ دۄن لڑٲے گٔے آب ترٛاونس پٮ۪ٹھ، زمیٖندار ٲسۍ دۄشوَے، زمیٖندار ٲسۍ، آب ترٛایا ہُہ کِنہٕ یہِ، أتھۍ پٮ۪ٹھ گٔے لڑٲے۔ اکھ اوس ٹوٹل کٲفِر، بیٛاکھ اوس چھُپِتھ کٲفِر۔ ہُہ ٹوٹل کٲفِر، یہِ چھُ نوٚنُے، مگر یُس یہِ چھُپِتھ تاوان زاد چھُ، یہِ چھُ بڑٕ خطرناک آسان۔ اتھ چھُس بہٕ ونان دال میں سفید۔ کالا اگر آسہِ ہے، یہِ نیرِ ہے سیوٚد نوٗن۔ مگر ییٚلہِ دالہِ منٛز سفید، سیوٚد اوس ہارو کِتھ پٲٹھۍ۔ یہِ چھُ بڑٕ خطرناک آسان۔ اَوَے چھُ منافقنٕے اللہ تعالیٰ ہن زیادٕ پھٹکار کوٚرمُت۔ دوٚپُن، ان المنافقین فی الدرک الاسفل۔ منافق چھِ جہنم کِس ژۄکِس منٛز۔ کٲفِر چھُ تھوڑا ہیوٚرُے پہن۔ یہِ چھُوا پتہ؟ کٲفِر چھِ ہنا، مگر منافق چھِ جہنم کِس ژۄکِس آمٕتۍ دبان۔ کٲفرن چھِ تھوڑا گنڈ گنڈ، تِم چھِ نٔنی، تۄہہِ چھُنہٕ حض مونتھٕے۔ مگر یُس یہِ چھُنہ یِوان، بہٕ چھُس چونُے، پٔتۍ کِنۍ دَپان، بہٕ نَے کِہیٖنۍ، أمِس چھُ زبردست عذاب۔ یِمن ووٚن خۄدایَن، دوٚپُن، وَإِذَا لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔ ٹاٹھ نبیا، ییٚلہِ یِم ژےٚ نِش چھِ یِوان، مومنس نِش چھِ یِوان، قَالُوا آمَنَّا، یِمن دَپان، أسۍ حض چھِ چٲنی۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ گژھان چھِ پننٮ۪ن شیطانن نِش۔ شیطان چھا پتہ کُس اوس؟ ابو جہل، ابو لہب، عتبہ، شیبہ۔ خدا دپان یِمن شیطان۔ تھووا یاد؟ ترٛےٚ ؤنِو سٲری۔ خدا کیٛاہ ونان یِمن؟ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ۔ ییٚلہِ رلان پننٮ۪ن شیطانن، قَالُوا إِنَّا مَعَكُمْ۔ یِمن دپان، أسۍ چھِ تۄہے سۭتۍ۔ أسۍ چھِ سا ہُمن ٹھٹھٕ کران۔ ہیو میانہِ عزیزا، ییٚتہِ نہٕ میون گِلہٕ کٲنٛسہِ لگہِ۔ یہِ بنُن چھُ ییٚتہِ بن ٹاکارا، یِم ختم بتہٕ مت کھٮ۪تہٕ ژوٗرِ ژوٗرِ۔ جو تجھے بننا دھوکہ میں مسلمانوں کو نہ ڈال۔ اے میانہِ عزیزا، پروردگار عالم جو بندو، ییٚلہِ دۄن کیٛاہ گٔے؟ اکھ اوس ٹوٹل نہٕ، بیٛاکھ اوس چھُپِتھ۔ یعنی یہِ اوس حضرت دپان، بہٕ چھُس ژےٚ سۭتۍ منافق۔ ییٚلہِ آے، دوٚپُکھ، فٲصلہٕ کرو حضوٗرس نِش۔ لیکن فیصلہ دینے والا۔ ہاے ہاے۔ یہِ ما وٕچھِ ہُہ چھُ مےٚ نٮ۪ماز پران پٔتۍ کِنۍ تہٕ ہُہ چھُم نہٕ پران۔ اتہِ ما چھُ یہِ؟ اتہِ چھُ پیور دیٖن، اتہِ چھُ سچٲیی، اتہِ چھُ صداقت، اتہِ چھُ حقانیت، اتہِ چھُ وقولوا قولا سدیدا۔ اتہِ ما چھُ پاس؟ تۄہہِ چھا مےٚ کُن توجہ؟ اتہِ ما چھُ پاس؟ ہُہ گوٚو پنُن، ہُہ گوٚو وۄپر۔ ہاے ہاے۔ اتہِ یہِ حق آسہِ، اتہِ چھُ حقس فٲصلہٕ۔ یِم ما چھِ أزچہِ عدالتہٕ، یِم ما چھِ أزِچ رُشوت؟ تۄہہِ چھا مےٚ کُن خیال؟ ہاں؟ یِم ما چھِ أزِچ رُشوت؟ یِم ما چھِ أزِکۍ سُفٲرِش؟ آے ہاے، یہ مصطفیٰ کا دربار۔ ییٚلہِ آیہِ دۄشوے فٲصلہٕ کرنہٕ، نبی کریٖمن بوٗز دۄشوٕنی ہُنٛد مسلہٕ، فٲصلہٕ دیُتُن کٲفِر سٕنٛدِس حقس منٛز۔ یُس نٮ۪مازِ اوس، یُس حضوٗرس پتہٕ کنہِ یِوان وول اوس، دوٚپُن، نہ، ژےٚ چھُے نہٕ حق، گۄڈٕ چھُ حق۔ ہُمِس فٲصلہٕ آب ترٛاونُک، ییٚلہِ نٮ۪بر درٛاے، یہِ بے وقوف، واے یہِ بدنصیٖب، ییٚلہِ نٮ۪بر درٛایہِ، دوٚپنس، ہیا کٲفِرا، بہٕ نہ مانَے یہِ فٲصلَے۔ أمۍ دوٚپُس، کیٛاہ گوٚو چانہِ عقلہِ؟ ژٕے چھُے نبی مانان۔ بہٕ نَے چھَنہٕ ماننٕے، ژٕے چھَنہٕ مانان۔ أمی ہے فٲصلہٕ دیُت، ژٕ کیٛاہ دَپان بہٕ مانَے نہٕ؟ ژےٚ دوٚپُتھ ییٚتہِ کَرو فٲصلہٕ، وۄنۍ وَن ژٕے، وۄنۍ کیٛاہ چھُ کَرُن؟ دوٚپُن مےٚ، ؤلِو یہِ فٲصلہٕ کَرو فاروق اعظمَس نِش۔ یہِ ووت، دوٚپُن فٲصلہٕ کَرو۔ لیکن کافرس تہِ ٲس پژھ بیٖٹھمٕژ۔ جو مصطفیٰ کے دربار سے فیصلہ نکل گیا، یہ کوئی بدلا نہیں سکتا ہے۔ یوٗت خوشی سان دوٚپُن، چل کوئی پرواہ نہیں، جہاں تیری مرضی وہاں جائیں گے، کیونکہ رب کی مرضی خدا بھی نہیں ٹالتا ہے۔ کیونکہ حبیب کی مرضی اللہ بھی نہیں رد کرتا، کیونکہ اپنے پیارے آقا مصطفیٰ کی مرضی کو رب بھی تبدیل نہیں کرتا، بلکہ جو حبیب کی مرضی ہوتی وہی رب کی مرضی ہوتی ہے۔ أمِس ٲس پتہ وۄنۍ کتہِ ٹالہِ غلام، ییٚلہِ نہٕ أمۍ سُنٛد آقا أمۍ سٕنٛز مرضی چھُ ٹالان، تو غلام کیسے ٹال سکتا ہے؟ اچھا، چل وہیں جائیں گے۔ ییٚلہِ دۄشوے وۄتھۍ تہٕ درٛایہِ، دۄشوے گٔے فٲصلہٕ بوزناونہِ کٔمِس نِش؟ فاروق اعظم۔ فرماوان، أمۍ کٲفرن تہِ بوزنو، مُنافِقن تہِ بوزنو۔ کٲفِر گوٚو کھڑا، دوٚپُن، اے عمر، ہٮ۪س کٔرۍ زِ، یتھ چھُے فٲصلہٕ دیُتمُت چٲنۍ رسول کریٖمن۔ ہیو، تٔمۍ کیٛاہ فٲصلہٕ دیُت؟ دوٚپنس، تٔمۍ دیُت فٲصلہٕ گۄڈٕ مےٚ آب ترٛاوُن اَتھ۔ دوٚپُن، اچھا، یہ فٲصلہٕ ہو گیا، ٹھہر، انتظار کر، انتظار کر، ٹھہر۔ یہِ درٛاو اندر، اندر گوٚو، مُنافِق گوٚو خۄش، دوٚپُن، شاید انہِ تلوار۔ یہِ چھُ دُشمن، یہِ چھُ کٲفرن خطرناک دُشمن۔ یہِ مارِ أمِس ییٚتھی، کٲفرس کرِ قتل، أمِس چھِ زبردست نفرت دُشمن کٲفرن ہٕنٛز۔ فرماوان، یُتھُے عمر اندر ژاو، اورٕ أنِن جلٲلی تلوار کٔڑِتھ، أمِس فٲصلہٕ نہٕ مانن وٲلِس تھٲوٕن گردنہِ پٮ۪ٹھ۔ دوٚپنس، نادان، ییٚمِس فٲصلہٕ نبی صٲبُن قبوٗل آسہِ نہٕ کینٛہہ، اس کا فیصلہ میری تلوار کرتی ہے۔ گردن تُجِن تھوٚد أمِس ظٲلمس، ییٚلہِ گردن تھوٚد ؤژھ کرٛٮ۪کھ گٔے، مکہ مدیٖنس پھٔہلے کرٛٮ۪کھ۔ فاروق اعظمن کوٚر أکِس مُسلمان سُنٛد قتل، أکِس نٮ۪مٲزۍ سُنٛد قتل، أکِس کلمہٕ گو سُنٛد قتل۔ عمر دپان، ہاں ہاں، مےٚ کوٚر قتل تٔمۍ سُنٛد یُس نٮ۪ماز اوس پران، مےٚ کوٚر قتل تٔمۍ سُنٛد یُس کلمہٕ تہِ اوس پران، مےٚ کوٚر قتل تٔمۍ سُنٛد یُس حضوٗرس نِش بیٚہوان تہِ اوس، لیکن مےٚ کوٚر نہٕ مُسلمان سُنٛد قتل کینٛہہ۔ جو مسلم ہوگا، وہ اپنا حاکم میرے نبی کو تسلیم کرے گا۔ نعرہ رسالت! نعرہ رسالت! شان بڑِ خانہٕ سۭتۍ ساتہٕ ساتَے چھِ أسۍ وان بری۔ اللہ صلی اللہ علیک یا رسول سلام علیک یا۔ الغرض میانیو عزیزو، میانیو بزرگو، ایمان کتھ پیوٚو وۄنۍ ناو؟ بولیے، محبت رسول، یہِ چھُ ایمان۔ یِہوٚے وجہ چھُ صحابہ کرامن اوس أتھۍ پٮ۪ٹھ ناز۔ اَتھ پٮ۪ٹھ۔ محبت۔ بخاری شریفٕچ سۄ روایت چھنا یاد یِوان، یُس صحابی خدمتس منٛز آو، دوٚپُن، یا رسول اللہ، متى الساعة؟ قیامت کر آو میانہِ حبیب؟ قال النبي، ماذا أعدت لها؟ حضور فرماوان، اے صحابی، ژےٚ کیٛاہ تیٲری چھے قیامتٕچ؟ ہاں، بولیے۔ اللہ اللہ۔ صحابی، مےٚ وَن تیٲری۔ یہِ کُس چھُس وَنان؟ بخاری شریف چھِ گواہ۔ اے صحابی، ژےٚ چھُکھ قیامتس مُتعلق سوال کران، مےٚ وَن تیٲری کیٛاہ چھے؟ صحابیَس چھِ نماز۔ بے نماز ما روزِ صحابی؟ ترٛےٚ ؤنِو سٲری۔ صحابیَس چھِ نماز، روزٕ، زکوٰۃ، حج، سورُے کینٛہہ، لیکن یِمن پٮ۪ٹھ نہٕ ناز تہٕ فخر کینٛہہ۔ گوٚبرا فوٹو مہ تُل لگس۔ یِمن پٮ۪ٹھ نہٕ ناز تہٕ فخر کینٛہہ۔ اللہ اللہ، اللہ اللہ، قسم خدا کی، نبی کریم ییٚلہِ فرمو، اے صحابی، ماذا أعدت لها؟ قیامتٕچ کیٛاہ تیٲری چھے؟ دوٚپُن، ٹاٹھۍ نبی، مےٚ چھَنہٕ کٕہٕنۍ تہِ تیٲری، الا اکھ تیٲری۔ وٕچھ فخر کتھ پٮ۪ٹھ، وٕچھ ناز کتھ پٮ۪ٹھ۔ اے میانہِ عزیزو، بہٕ تہِ ہسا چھُسو تۄہہِ یِہوٚے نصیحت کران۔ یہِ گُنہگار، یہِ عزیز تُہُنٛد، یہِ چھُو تۄہہِ یِہوٚے نصیحت۔